بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفِشلس منٛز خوش آمدید کران۔ بہٕ چھُس کران سارنٕے لُکن گُزٲرِش، ویٖڈیو چھُ واریاہ اِمپاٹنٹ تہٕ تِم وٕچھن اینڈس تامَتھ۔ تۄہہِ چھو پتہٕے دوستو، طالب حسین خان، 6 وُہُر کٲشُر بچہٕ، ییٚمِس آز 5 دۄہ گٔے لاپتہ تہٕ یُس کۄپوٲرِس منٛز اوس روزان۔ ییٚتہِ دوستو آز 5 دۄہ وٲتۍ ماتم چلان۔ تَتِکۍ پُلیٖس تہِ چھِ ژھانٛڈان، تَتِکۍ آرمی تہِ چھِ ژھانٛڈان، تہٕ تَتہِ یِم گامہٕ وٲلۍ ٲسۍ تِم تہِ چھِ ژھانٛڈان۔ مگر بدقسمتی سان چھُنہٕ تٔمۍ سُنٛد کٕہٕنۍ اتا پتہ۔ ؤلِو دوستو، أسۍ ہاوو تۄہہِ تٔمۍ سُنٛد مول تہٕ موج کیٛاہ چھِ وَنان، بیٚیہِ تٔمۍ سُنٛد دادا جی کیٛاہ چھُ وَنان۔ وٕچھِو گۄڈٕ تُہۍ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ برٛونٛہہ کُن کَتھ۔ یہِ وٕچھِو، بس بہٕ یہِ لوٚگ آے أمِس بٲیِس پَتہٕ۔ وٕچھِو حظ۔ وَنان۔ یہِ حظ آو سکوٗل پٮ۪ٹھ، أمۍ حظ موٚنگ بَتہٕ، مےٚ حظ اوس أمِس وَرَنڈَس پٮ۪ٹھ۔ أمۍ حظ دوٚپ، أمِس حظ کھیوٚو بَتہٕ، أمۍ حظ دوٚپ، "مےٚ لاگ بوٗٹھ۔" مےٚ حظ دوٚپ، أمِس چھُنہٕ وٕنہِ پنٛنہِ اَتھٕ بَتہٕ تہِ حظ کھٮ۪وان کِہیٖنۍ یہِ۔ نہ حظ چھِ ہٮ۪کان یہِ وٕنہِ پنٛنِس بوٗٹَس تٔسمہٕ لٲگِتھ۔ أمۍ حظ دوٚپ، "مٔمی، مےٚ لاگ تٔسمہٕ اَتھ۔" مےٚ حظ لاجہِ أمِس تٔسمہٕ، أمۍ حظ دوٚپ، "بہٕ گِنٛدٕ ییٚتٮ۪تھ 10 مِنٹَن، بہٕ گژھٕ درسگاہ۔" بَس ییٚتہِ حظ درٛاو یہِ، بہٕ حظ ژایَس اَندَر پَتہٕ۔ یہِ لاسٹ لَٹہِ کَتٮ۪تھ، پَتہٕ کَپٲرۍ؟ ییٚتٮ۪تھ حظ کھیوٚو أمۍ بَتہٕ۔ اَہَن حظ، اَہَن حظ، آ، ییٚتٮ۪تھ حظ کھیوٚو أمۍ بَتہٕ۔ پَتہٕ حظ ووٚتھ یہِ، بیوٗٹھ حظ ییٚتٮ۪تھ۔ دوٚپُن حظ، "مےٚ لاگ بوٗٹھ۔" مےٚ حظ لوگمَس یہِ ییٚتٮ۪تھ بوٗٹھ حظ لوگمَس، تٔسمہٕ گَنٛجمَس مےٚ ییٚتٮ۪تھ۔ اَہَن حظ، آ۔ پَتہٕ حظ اوس سُہ ییٚتٮ۪تھ بِہِتھ، دوٚپُن حظ، "بہٕ گِنٛدٕ ییٚتٮ۪تھ 10 مِنٹَن۔" ییٚتٮ۪تھ بۄنہٕ کِنۍ حظ شُرٮ۪ن سۭتۍ، تَس اوس بوے۔ ییٚکیٛاہ ییٚتہِ حظ، بۄنہٕ کِنۍ محلَس گیٹَس یورٕ۔ پَتہٕ ژاے أسۍ یَپٲری کِنۍ اَندَر، نِچ ہٮ۪تھ باتھ روٗم۔ مےٚ حظ وٕچھ نہٕ یہِ کینٛہہ، ییٚمہِ گیٹہٕ درٛاوا کِنہٕ ییٚمہِ گیٹہٕ درٛاو یہِ۔ تہٕ پَتہٕ تَمہِ اوکُن حظ وٕچھی نہٕ مےٚ کینٛہہ۔ أسۍ چھِ کران لُکن اپیٖل حظ، نہ وَنو أسۍ کینٛہہ، نہ وَنو أسۍ، اَسہِ چھِ خٲلی یہِ بَچہٕ واپَس۔ بہٕ چھُس اَکوے چیٖز وَنان کہِ اگر پوٗت راوان چھُ، تَس چھِ وٕچھان 10 زَنہِ۔ مگر یہِ چھُ بَچہٕ۔ یہِ آسہِ نہ کٲنٛسہِ وٕچھمُت، یِم جایہِ گژھان یا ہُتَتھ گژھان۔ مِنت چھِس کران، اَسہِ دِیِو واپَس یہِ۔ نہ کرو أسۍ پُلیٖس کاروٲیی، نہ کانٛہہ چیٖز۔ اگر انعام تہِ واتہِ، أسۍ دِمو۔ اگر یِم کھۄژان چھِ، اَسہِ ما گژھِ کانٛہہ کاروٲیی؟ بہٕ چھُس وعدٕ کران یِمَن سۭتۍ، تِمَن پٮ۪ٹھ گژھِ نہٕ کانٛہہ کاروٲیی۔ 50,000 تِمَن، 50,000۔ مان لَچھ رۄپیہِ یوٗتاہ ژھٮ۪ن، توٗتاہ دِیِن اَسہِ واپَس، مگر اَسہِ دِیِن واپَس۔ بہٕ دَپان، یہِ تَس گژھِ، تَس 3 گژھن، 3 گژھن، 5۔ اگر حظ سُہ 5 لَچھ تہِ منٛگہِ، 10 لَچھ تہِ منٛگہِ، سُہ ؤنِن اَسہِ صرف یہِ ایڈرَس، پَنُن ناو تہِ حظ مہٕ ؤنِن کینٛہہ۔ أسۍ کَرو نہٕ تَتھ کٲنٛسی مان ژٕ، أسۍ کَرو نہٕ تَس کٕہٕنۍ تکلیٖف واتناوو نہٕ۔ أسۍ چھِس کَران زارٕ پار، أسۍ چھِس مِنت کَران، أسۍ روزو نوکَر تَسُنٛد عُمرِ، اَسہِ دِیِن پَنُن شہزادٕ واپَس۔ وٕچھ حظ، خۄدا چھُ، یہِ بَچہٕ۔ وٕچھِو تُہۍ دوستو ویٖڈیو کِلِپ۔ یہِ اوس دوستو أمِس مول تہٕ موج بیٚیہِ بٕڈِ بَب۔ بہٕ چھُس کران سارنٕے گُزٲرِش، تِم کرن أمِس خٲطرٕ دُعا۔ اللہ تعالیٰ مِلٲیِن یِمن جلدی پننِس اولادس سۭتۍ۔ زانہِ سُے مول تہٕ موج ییٚمِس پنُن ڈوٚم چھُ راوان۔ تُہۍ کیٛاہ چھِو دَپان دوستو اَتھ بارَس منٛز؟ تُہۍ تہِ ؤنِو پَنٕنۍ راے ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ یُس سانہِ چینل پٮ۪ٹھ نوٚو آسہِ، سُہ کَرِ مہربٲنی کٔرِتھ چینل سبسکرایب۔ دِیِو اِجازت، اللہ حافظ۔